حضرت علی، مولا علی رضی اللہ عنہ فرمووُکھ، یُس شخص عملہِ بغٲر دپہِ خۄداے چھُ بخشن ہار، تٔمِس چھِ یہِ اُمید، یہِ روزٮ۪س اُمیدٕے، طمع چھُس، طمعٕے روزٮ۪س، جمع یِیَس نہٕ کینٛہہ۔ یہِ روزٮ۪س طمعٕے، جمع یِیَس نہٕ کینٛہہ۔ برونٛٹھ کِنہٕ حملہٕ؟ تی یا؟ کتھ کٔرِو۔ بیٚیہِ کپٲرۍ؟ حضرت شقیق بلخی رحمہ اللہ فرماوان، پٔتۍ کِنۍ اوسُم حملہٕ کران۔ دپان اوسُم، عیال چھُے۔ تُہۍ وٕچھِو، حملہٕ وٕچھِو تُہۍ۔ حملہٕ وٕچھِو۔ عیال چھُے، خاندارِنۍ چھے، بچہِ چھِ، یِمن کیٛاہ کرکھ؟ کٲم کرکھ نا، کمٲیِتھ انکھ نا۔ ییٚلہِ یہِ اورٕ اوس یہِ حملہٕ کران، دپان، وٕچھ، بہٕ کیٛاہ اوسُس یورٕ ونان قرآن۔ بہٕ اوسُس دپان، وما من دابة في الأرض إلا على الله رزقها۔ بہٕ اوسُس یورٕ ونان واپس، قرآن پر شیطان مردوٗدو، سورہ ہود پر، خداے ونان چھُنہٕ کانٛہہ جاندار زمینس پٮ۪ٹھ بسان، مگر تٔمۍ سٕنٛدِ رزقُک ذمہٕ دار چھُس بہٕ پانے۔ مصباح صٲب، یہِ چھُ مین فالٹ اَسہِ۔ أسۍ چھِ عیالس برونٛٹھ پکناونہٕ خٲطرٕ جعل سٲزی تہِ کران، اپُز تہِ کران، ژوٗر تہِ کران۔ چھا صحیح؟ دھوکہٕ تہِ دِوان، چھا صحیح؟ ملاوٹ تہِ کران، چھا صحیح؟ او، اس کی بزرگا، خداے ما بن۔ ژٕ کُس گوکھ رزاق، نعوذ باللہ من ذالک۔ چانہِ عیالُک ذمہٕ دار نہ چھُکھ نہٕ ژٕ۔ ژٕ کر حلال پٲٹھۍ کوٗشِش، بنہِ تہٕ واہ، بنہِ نہ بنہِ تہٕ واہ۔ ژٕ نہ چھُکھ رزاق۔ رزاق چھُ هو الرزاق ذو القوة المتين۔ رزاق چھُ يرزق من يشاء بغير حساب۔ بوز رزاق کتھ ونان۔ اللہ پاکن فرمو موسیٰ علیہ السلامس، أمِس فرعونس گژھکھ نا واز پرنہِ؟ کٔمِس؟ تۄہہِ کھٔژوٕ نِندٕر؟ تفسیر روح المعانی۔ گژھکھ نا واز پرنہِ أمِس فرعونس؟ دیو کھوژِ ما؟ ہاں؟ خشیت ما یِیَس؟ خوفِ خدا ما گژھٮ۪س؟ موسیٰ علیہ السلام ییٚلہِ درٛاو، دِلس منٛز ووٚتھُس خیال، ہُتہِ چھَم خاندارِنۍ، تٔمِس چھُم خلٲصی ہُنٛد دود۔ خدایَن دوٚپُم، یپٲری نیر ژٕ مصر، بہٕ کرٕ تہٕ کرٕ کیٛاہ؟ عیالُک ووٚتھُس خیال۔ عالم الغیب والشہادہ وهو علیم بذات الصدور۔ وعنده مفاتيح الغيب لا يعلمها إلا هو۔ کیٛاہ؟ اللہ پاکن فرمونس، موسیٰ، یۄس یہِ کٔنۍ چھے برونٛٹھ کنہِ، اتھ تراو تاسُک دب۔ کٔنۍ پھٔٹ، امہِ منٛز درٛاے بیٛاکھ کٔنۍ۔ فرمونس، یہِ تہِ پھاٹنٲو، سۄ تہِ پھاٹنٲوٕن، تمہِ منٛز درٛاے بیٛاکھ کٔنۍ۔ ییٚلہِ ترٛیٚیِم کٔنۍ تہِ پھاٹنٲوٕن، تمہِ منٛز درٛاو لۄکُٹ کیوٚم۔ سُہ کیوٚم پران، سبحان من یرانی و یعرف مکانی و یرزقنی۔ کیوٚم دپان، پاک چھےٚ سۄ ذات، یۄس ذات مےٚ یتھ ترٛیٚیمہِ کنہِ منٛز تہِ چھُ وٕچھان۔ پاک چھےٚ سۄ ذات، یۄس مےٚ زانان چھِ یہِ کیوٚم کتٮ۪ن چھِ۔ بیٚیہِ چھم ترٛٮ۪ن کنٮ۪ن اندر تہِ سۄ ذات رزق واتناوان۔ ژےٚ کر لوٚگُے فاقہٕ؟ کٔژ حملہٕ گٔے؟ وَن، یِمن دۄن حملن منٛز چھا اَسہِ پٮ۪ٹھ شیطان گوٚمُت کامیاب کِنہٕ ناکام؟ کپٲرۍ کرکھ اصلاح؟ یورٕ تہِ چھُ زال ؤلِتھ۔ نِندٕر کھٔژوٕ؟ یہِ چھُ اَڑٮ۪ن وضوٗ پھٕٹان نا، تہٕ یِم چھِ تَمی وضوٗ کران نیران۔ کٲنٛسہِ چھُ آسان کانٛہہ چیٖز عادت تہِ نا، سُہ چھُنہٕ واریاہس کالس دران، پتہٕ چھُ نیران سُہ عادت کرنہِ، پتہٕ اژان واپس۔ سمجھ آیا میٲنۍ کتھ؟ اشاروں سے اگر سمجھو تو بات بنے گی۔ تمی تُہۍ یُس تھوٚد وۄتھِ تٔمِس کُن مہٕ وٕچھِو، بنٛد چھُنہ بشری، بنٛد چھُ۔ مگر اویس قادرین چھُ تیُتھ تہِ بُزرگ وٕچھمُت ییٚمِس 50 گنٹن تہِ چھُ وضوٗ روزان۔ بیکلا۔ تتھ چھُنہ پتہٕ آسان روحٲنی کنٹرول ضرورت۔ چھُنہٕ یِتھ پٲٹھۍ ییٚمِس حیوانیت غٲلب آسہِ۔ شاہ ولی اللہ محدث دہلویس فلسفہ پر سمجھ یی۔ ملکوتی قوت کیٛاہ گٔے تہٕ ناسوتی کیٛاہ گٔے تہٕ وغیرہ وغیرہ۔ اللہ اللہ۔ یہِ چھا فروری کِنہٕ مئی؟ تیٚلہِ کتہِ چھِو تُہۍ صُبحس تھل رُوٕنۍ؟ ما چھِو رُوٕنۍ؟ یہِ چھا جُلے کِنہٕ یہِ چھُ فروری؟ تیٚلہِ کتہِ چھِ راتھ لۄکٕٹ؟ راتھ تہِ بٔڑ چھِ۔ چھَنا؟ اس لیے قرارس منٛز روٗزِو۔ بس، بس، أسۍ کرو کوٗشش۔ ترٛیٚیِم حملہٕ کپٲرۍ؟ فرماوان حضرت شقیق بلخی، ییٚلہِ دٔچھِنۍ کِنۍ چھُم شیطان یِوان، اپٲرۍ چھُ ساروی کھۄتہٕ خطرناک حملہٕ کران۔ اما اپٲرۍ کُس حملہٕ چھُ کران دٔچھِنۍ کِنۍ؟ دپان چھُم، ژٕ چھُکھ نیک، ہے، ژےٚ چھُیا پرواے؟ ژٕ چھُکھ رُت، ژےٚ صُبحٲے نٮ۪ماز پٔرٕتھ، وۄنۍ پرکھ نا ژٕ بیٚیہِ پیشُن، کیٛاہ پرواے چھُے، ژٕ کتھ کھوژان؟ یہِ گوٚو ساروی کھۄتہٕ خطرناک حملہٕ۔ کیٛازِ؟ أمِس بھائی صٲب، ییٚمِس دٲدۍ لدس لۄکُٹ چھے، لۄکُٹ دود آسہِ، مگر پتہ آسٮ۪س نہٕ کینٛہہ مےٚ چھُ دود، اچانک نیرٮ۪س ٹاس۔ ییٚمِس بوٚڑ دود آسہِ، پتہ آسٮ۪س مےٚ چھُ دود، اَکہِ دوا پھلہِ سۭتۍ گژھِ فرق۔ یتھ دٲدِس منٛز أسۍ چھِنہ، اَسہِ چھُنہٕ پتہٕے اَسہِ چھُ دود۔ تٔمۍ کیٛاہ بنایے؟ احسن۔ پانس سۭتۍ کیٛاہ کرناین؟ پتہٕ کوٚت سوٗزِن؟ سوٗزِن نا یوٚت؟ ییٚتہِ تھٲیِن نہٕ یَلہٕ۔ شیطان کٔژو طرفو؟ کٔژ حملہٕ؟ یپٲرۍ چھِ دَپان، ہے، ژٕ نیک چھُکھ، اویس قادری، ہے، ژےٚ مدرسہٕ تہِ بناونووُتھ، مگر یپٲرۍ نے عیٖد گاہ اوس، تَتے عیٖد گاہ تہِ بناونووُتھ، مسجد نے ٲسٕے، مسجد تہِ بناونووُتھ، کوٚر تِموٕے ساروٕے، مگر بہانہٕ گوٚکھ چون، مدرسہٕ تہِ بناونووُتھ۔ تُہۍ چھِوا ییٚتۍ؟ ہُتے کرنووُتھ، ژےٚ کیٛاہ پرواے چھُے؟ نہیں۔ کامل آسُن گوٚو اکھ، مقبوٗل آسُن گوٚو بیٛاکھ۔ کانٛہہ چھُ علم، گوٚو یہِ چھُ کامل۔ علمُک صفت چھُس نا، یہِ چھُ کامل۔ مگر علم ٲسِتھ چھُنہٕ یہِ خۄدایَن مقبوٗل کوٚرمُت کینٛہہ۔ لوٚگُس کَتھ؟ کانٛہہ چھُ مُڑٕ، مگر خۄدایَن چھُ مقبوٗل کوٚرمُت۔ یِم چھِ صوٗفیا لیکھان، دَپان، اگر علم تہِ آسی، توتہِ وٕچھزِ بے علمس پننہِ کھۄتہٕ رٕژِ نظرِ۔ پتہٕ سمجھاوان کِتھ پٲٹھۍ؟ پتہٕ سمجھاوان؟ ناراض ما گژھان؟ گۄڈٕنیتھ گژھِ جہنمس عٲلمٕے۔ گوٚوٕ تۄہہِ سارنٕے ذہن أمِسٕے عٲلمس کُن یُس واز آسہِ پران، نہ؟ یہِ ٲدۍ پٮ۪ٹھ مےٚ پوٚر، تۄہہِ گٔیوٕ نا اَمی زان؟ بنیوٕ تُہۍ تہِ اَمِکۍ عٲلِم؟ تس عٲلمس یُس نہٕ پننِس علمس پٮ۪ٹھ عمل کرِ، چاہے کم علم آسٮ۪س، کم زان آسٮ۪س، یہِ گۄڈٕنیتھ جہنمس ترٛاونہٕ۔ تمے ونیو کٲشِر پٲٹھۍ صمد میٖر صٲبن، کِنہٕ یاد چھُم نہٕ بیٚیہِ کٲنٛسہِ بُزرگن، دپیون، علم چھُے بار بردوش، یہِ نو بے کس ژےٚ ماری۔ أمۍ ونیو کٲشِر پٲٹھۍ۔ أمۍ ونیو کٲشِر پٲٹھۍ۔ مولانا رومن ونیو فارسی پٲٹھۍ، رحمہ اللہ، اے منٛز مہ یہِ حضرت مولوی چانہِ قبرِ چشمہٕ۔ مولانا رومن کیٛاہ ونیو؟ دوٚپُن، علم را بر تن زنی ماری بود، علم را بر دل زنی یاری بود۔ دوٚپُن، ہے شوشا، اگر یہِ علم نیٚبرۍ کِنی روٗدُے، دٮ۪ماغس منٛزٕے روٗدُے، کنن منٛزٕے روٗدُے، زیٚوِ پٮ۪ٹھٕے روٗدُے، اندر اثرا گوٚوُے نہٕ کینٛہہ، تیٚلہِ مارِ یِہوٚے علم ژےٚ۔ اگر علم دِلچہِ تختہِ پٮ۪ٹھ امیُک اثر پیوٚوُے، تیٚلہِ بنی یِہوٚے علم تمہِ ساتہٕ یار، ییٚمہِ ساتہٕ قبرِ منٛز تنہا آسٮ۪س۔ مگر امہِ علمُک اثر کتھ گژھِ آسُن؟ دِلس گژھِ آسُن۔ کٔژ حملہٕ گٔے؟ برونٛٹھ کِنۍ۔ دوٚپُن، ییٚلہِ مےٚ یہِ ونان چھُ ترٛیٚیمِس حملس منٛز دٔچھِنۍ کِنۍ ژٕ چھُکھ نیک، تعریٖف چھُم کران، بہٕ چھُس دپان، والعاقبۃ للمتقین۔ قرآن مجید سورہ اعراف۔ بہٕ چھُس یورٕ دپان، ایو ادٕ خبر کوتاہ تہِ نیک آسہٕ، یہِ ہا لگہِ تمہِ ساتہٕ پتہ ییٚمہِ ساتہٕ ملک الموت روح قبض کرٮ۪م۔ ژےٚ کتیو چھے خبر تمہِ ساتہٕ ایمان لگہِ ما سۭتۍ کِنہٕ نہ؟ ژٕ کیٛاہ اوس مےٚ گُمراہ کران؟ مےٚ ما کر تعریٖف؟ مہ کر تعریٖف۔ تُہۍ چھِوا ییٚتۍ؟ کٔژ حملہٕ گٔے؟ ژور حظ۔ ژور حظ گٔے۔ ژور حظ گٔے۔ ہچ، ہچ۔ ترٛٲو فِکرِ تہٕ ترٛے گٔے۔ کٔژ حملہٕ گٔے؟ برٛونٛٹھۍ کِنۍ گوٚو ٲخرت چھُس مٔشراوان، ہے خۄداے چھُے بخشن ہار۔ پٔتھۍ کِنۍ یُس حملہٕ چھُس کران، ہے گرِکۍ چھِی، عیال چھِی، ہمساے وٕچھ کوٚت وٲتۍ۔ کٔژ حملہٕ گٔے؟ زٕ۔ دٔچھِنۍ کِنۍ کیٛاہ چھُس کران؟ تعریٖف۔ تۄہہِ چھا توجہ؟ ییٚلہِ جنابِ دستگیٖرس شیطان آو نا، تۄہہِ چھا توجہ؟ تتہِ ما پوٗش؟ پتہٕ دوٚپُس لاسٹس شیطانن، دوٚپنس، ہے غوثِ پاک، علمن بچووُکھ، علمن۔ دوٚپنس، ہے اوس یا ترٛٹھ۔ علم کیٛاہ بچایہِ؟ بہٕ بچووُس خۄداین۔ ادٕ ووٚنُس پتہٕ شیطانن، دوٚپنس، ژےٚ ہی چھِ مےٚ 70 قطب پتھر پٲومٕتۍ۔ ژٕ چھُکھ گۄڈٕنیُک اکھ، ییٚمِس نِش نہٕ کِہیٖنۍ چلیو۔ تعریٖف گژھن نہٕ زٕہٕنۍ۔ ییٚمہِ ساتہٕ کانٛہہ تعریٖف کَرِوٕ نا، اکدم گژھِ تَمہِ ساتہٕ پَنُن عٲب پاوُن یاد۔ دَپُن گژھِ، أمِس چھِنہٕ میٛانٮ۪ن عٲبَن ہٕنٛز خبر۔ یہِ چھُنہٕ مےٚ کران تعریٖف کینٛہہ، یہِ چھُ کران خۄداے سٕنٛدِس صفتِ ستٲریتس تعریٖف، ییٚمۍ خۄدایَن مےٚ ستر چھُ کوٚرمُت۔ ؤنِو، میٛانہِ کَنہِ چھُو خۄدا، چاہے بہٕ چاہے تُہۍ۔ اگر اَسہِ منٛز أکۍ سُنٛد عٲب ییٚتٮ۪ن نوٚن نیرِ، ہٮ۪کوا اکھ أکِس کُن وٕچھِتھ؟ یِہے چھِ کَتھ، یِہے چھِ کَتھ۔ تعریٖف کیٛاہ بوزُن؟ وٕچھ، یہِ نہٕ ناراض گٔژھِو، امام غزالی لیکھان، فلاسفر، دپان، اے، سُہ نفر کیٛاہ تعریٖف کرِ پانس یا کیٛاہ تعریٖف بوزِ، یُس بنیو تہٕ ناپاک مادس، بنیو تہٕ ناپاک، پکان چھُ وتہِ تہٕ أنٛدرٕ چھِس 3 سیر ناپٲکی۔ مرِ تہٕ مردار بنہِ، جسمس وتھس بدبو۔ یی تعریٖف کرِ پانس تہٕ کتھ۔ امام غزالی لیکھان۔ گۄڈٕنیتھ تہِ بدبو، درمیانس منٛز تہِ بدبو، پتہٕ تہِ بدبو۔ تعریٖفے کرِ تہٕ کتھ، تعریٖفے بوزِ تہٕ کتھ۔ کتھو پٮ۪ٹھ۔ کیٛاہ ووٚن علمدارن؟ عٲلِم آسُن گوٚو اکھ، مقبوٗل آسُن گوٚو بیٛاکھ۔ علما پوٚروو وۄپھٕ کے ہوسے، ژھلس چھُ زاگان أکِس اکھ، ہتا کوٚ چھُ گُمان أسۍ حبش خاص گوے۔ تتہِ ہاو مۄکلہِ ساسہٕ منٛز اکھ۔ حدیث بوز جوانا، راتس نہ یی نہٕ نِندرٕے۔ حدیث بوز جوانا، نِندرٕے یی نہٕ راتس۔ مےٚ چھُ حدیث پوٚرمُت۔ حضوٗرو فرموو، سفید داند چھُنا، سفید داند، تَلہ کتھ کٔرِو، ییٚمِس سفید مویہِ وال آسن، یہِ نا گٔنٛزراونہٕ تِم، ہیٚکوا گٔنٛزرٲوِتھ؟ بے شُمار۔ فرمووُکھ، سفید داندس آسن یِمن مویہِ والن منٛز اکھ کرٛہُن وال۔ فرمووُکھ، یہِ اکھ گوٚو جنتی، باقٕے گٔے سٲری جہنمی۔ صحابو ییٚلہِ بوٗز، تِمن ژاے تھر۔ تُہۍ وٕچھِو، تِمن ٲس جنتٕچ سند، تیٚلہِ تہِ ژایکھ تھر۔ حضوٗرو فرموو، کھوٗژِو ما یارو، یِم نا چھِو نہٕ تُہۍ۔ تۄہہِ پتہٕ گوٚو تیٚلہِ چھِ أسۍ۔ مُختٔلِف شرح چھِ حدیثس، مُختٔلِف شرح۔ یُس چھُ سُہ چھُ، کھوژُن چھا کِنہٕ نہ؟ تتہِ ہاو مۄکلیو ساس منٛز اکھ۔ فرماوان حضرت شقیق بلخی رحمہ اللہ، ژوٗرِم حملہٕ چھُ کران شیطان کپٲرۍ؟ دوٚپُن، اپٲرۍ چھُ یِوان تہٕ لاگان چھُم شہواتن۔ کمن؟ شہوات، شہوتُک جمع، شہوتُک جمع۔ شہوت چھُ عربی لفظ، شہوتُک مطلب گوٚو نہٕ یہِ تُہۍ سمجھان چھِو تیُتُے یوت۔ ییٚمہِ چیٖزٕچ تہِ لالچ آسہِ غلط، سُہ گوٚو شہوت۔ مےٚ چھُ کوینٹل توٚمُل ضروٗرت، بہٕ چھُس ژھانٛڈان 10 کوینٹل، یہِ گٔے شہوت۔ عربیَس منٛز نا، لالچ نا۔ نیٖڈ گوٚو اکھ، گریٖڈ گوٚو بیٛاکھ۔ ضروٗرت گوٚو اکھ، لالچ گوٚو بیٛاکھ۔ ییٚتہِ کتھ کٔرِو۔ کٔژ حملہٕ؟ تَمے ابن کثیر اوسُس سۭتۍ پران تفسیر، تتھ منٛز پوٚرُم اتھ آیتس تلہٕ کنہِ محمد بن اسحاق لیکھان سیرتس منٛز، دپان کعبہ شریف منٛز درٛاے اکہِ دۄہ کٔنۍ، تتھ کنہِ اوس لیکھِتھ، یُس شخص نیکی کرِ نہٕ کینٛہہ، صرف اُمید یۄس خداے چھُ بخشن ہار، سُہ ہسا چھُ تیُتھُے یُس کنڈٮ۪ن منٛز چھُ دچھ ژھانڈان۔ ژھانڈ تہٕ کنڈٮ۪ن منٛز دچھ، دۄہس تہِ تہٕ نیرٕ نا۔ اکثر تھوٚومُت یاد، ہے، سُہ چھُ بخشن ہار۔ سُہ چھُ تس بخشن ہار یُس دِل پھٕٹِتھ کلہٕ ترٛایہِ پتھر۔ أسۍ ییٚلہِ تتہِ درٛاے، وٲتۍ کوٚت؟ تٔمۍ کیٛاہ ووٚن شیطانن تتہِ خۄدایس؟ کٔژ حملہٕ کرکھ؟ گوٚوا دُشمن کھڑا؟ تَلہ کتھ کٔرِو۔ یَلہٕ چھا أسۍ؟ پٔکِو برونٛٹھ۔ یُتھ نہٕ وۄنۍ، یا اوسوٕ تۄہہِ ٲدۍ نیرُن، یُتھ نہٕ وۄنۍ نیرِوٕ کانٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ کیٛازِ اوٚڈُے روٗزِو۔ 5-10 مِنٹ دِیِو بیٚیہِ، اختتامٕے کرو، بہٕ کھولہٕ نہٕ وۄنۍ یہِ کینٛہہ۔ گوٚوا یہِ اکھ دُشمن؟ پکھ سا برونٛٹھ یارٕ میانہِ۔ یہِ چھُ حدیث حض، یہِ چھُ مسلمس منٛز۔ کتھ منٛز؟ صحیح مسلم چھُنا، یہِ چھُ تتھ منٛز۔ وارٕ بوٗزِو۔ یہِ چھُ عبداللہ بن مسعود کران روایت رضی اللہ تعالیٰ عنہ۔ پنُن پان تھٲیِو تُہۍ یاد، أسۍ آیہِ تورٕ، وٲتۍ کوٚت؟ فی الحال بوٗز اَسہِ، اَسہِ کرِ شیطان کٔژو طرفو حملہٕ۔ بہٕ دَپہٕ ہا خۄدایَس، خۄدایا، تٔتھی کیٛازِ کریوتھن نہٕ نیست نابوٗد؟ دوٚپُن، آ، مےٚ چھُ مےٚ ووٚنمُت یار بنومکھ۔ یہِ چھُس بہٕ سمجھاونہٕ خٲطرٕ تۄہہِ وَنان، سمجھاونہٕ خٲطرٕ۔ مےٚ چھُمے نا ووٚنمُت یار بنومکھ۔ اہن حظ خۄدایا، یارٕے بنووتھس۔ دوٚپُن، ادٕ ہنٛگ تہٕ منٛگے بناوتھا یار، ازماوتھ نہ کینٛہہ۔ وۄنۍ تراوتھ اوٚت، اوٚت ترٲیِتھ تھاوے دُشمن ژۄپور، پتہٕ وٕچھ تُکُن گژھکھا کِنہٕ مےٚ کُن یِکھ۔ یوٚتُے چھُ امتحان، بس بیٚیہِ چھُنہٕ امتحان کِہیٖنۍ۔ بہٕ وٕچھ اُکُن گژھکھا کِنہٕ۔ فرشتے سے بہتر انسان بننا، لیکن اس میں لگتی ہے محنت زیادہ۔ اکہِ لٹہِ بٔرِو سٲری یا حی یا قیوم۔ بلند آواز منٛز یا حی یا قیوم۔ سٲری یا حی یا قیوم۔ یہِ گژھِ تھاوُن جٲری نا؟ یہِ لگہِ نہٕ واریاہس لگہِ نہٕ یہِ۔ یِم دٔپِو، اَسہِ چھُ اویس قادری پیٖر، مےٚ نہٕ پانہٕ پیٖر تہٕ تۄہہِ کیٛاہ پیٖر بنوو؟ یہِ چھُ حدیث منٛز آمُت، اسمِ اعظم چھِ اکھ روایت، یِہوٚے چھُ اسمِ اعظم۔ یہِ گژھِ تھاوُن کنٹِنیوٗ نا، یہِ گژھِ تھاوُن کنٹِنیوٗ۔ کانٛہہ چیٖزا تھٲیِو کنٹِنیوٗ۔ اوترٕ وَنیو مےٚ گُپال پور، استغفر اللہ، استغفر اللہ، استغفر اللہ، تھٲیِو سُہ کنٹِنیوٗ۔ وضوٗ چھا، نہ چھا، گرِ چھا، نٮ۪بر چھا، گۄناہ کٔرِتھ چھا، ثواب کٔرِتھ چھا، استغفر اللہ تھٲیِو کنٹِنیوٗ۔ پتہٕ وٕچھِو تُہۍ بٕتھِ کیٛاہ گژھِ۔ مگر کنٹِنیوٗ تھٲیِو۔ ییٚتہِ چھُس بہٕ تۄہہِ وَنان، تُہۍ تھٲیِو سُہ یا حی، یہِ تھٲیِو تُہۍ کنٹِنیوٗ، تھٲیِو کنٹِنیوٗ۔ پھر دیکھو، تُہۍ دٔپِو، ہے، مےٚ اَپُز ووٚن نہ، تُہۍ تھٲیِو کنٹِنیوٗ، کانٛہہ چیٖز تھٲیِو کنٹِنیوٗ۔ اَکُے چیٖز، وٕچھِو، اَکُے حرف تھٲیِو کنٹِنیوٗ، کنٹِنیوٗ، کنٹِنیوٗ۔ گٲڑۍ چھُ چلاوان، تھاو سا کنٹِنیوٗ۔ دُکانَس پٮ۪ٹھ چھُ، کٲم چھِ اَتھو سۭتۍ، کر سا کنٹِنیوٗ۔ زٔمیٖنَس پٮ۪ٹھ چھُ، کر سا کنٹِنیوٗ۔ کینٛہہ نتہٕ کینٛہہ کر کنٹِنیوٗ۔ یہِ چھُ پتہٕ جاے کران، کیٛاہ کران؟ یہِ چھُ پتہٕ پانے کڑان پنٕنۍ جاے۔ کنٹِنیوٗ تھاو، کنٹِنیوٗ تھاو۔ خاص کر ییٚمہِ ساتہٕ شبس آسی گژھُن، باسی نِندٕر کھسہِ، تَمہِ ساتہٕ گژھِ کنٹِنیوٗ پَرُن یا حی۔ اکھ گوٚو، مےٚ چھُنہٕ شبس گژھنس غرضٕے۔ بہٕ دپہٕ وۄنۍ بہٕ وٕچھٕ یا حی یا قیوم دِیا مےٚ بیدٲری۔ بیٛاکھ گوٚو، مےٚ چھُ غرض، مےٚ چھُ باسان نِندٕر ما کھسٮ۪م، بہٕ تھاوٕ تتھ سۭتۍ علاج۔ ہُتھ یتھ چھِنا فرق۔ یہِ چھُ مسلمُک حدیث۔ کمیُک؟ وارٕ بوٗزِو، وارٕ بوٗزِو، مسلمُک، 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 مسلمُک۔ اَسہِ چھُ یِوان کلہٕ پٮ۪ٹھ کھۄرنٔٹِس تام جسم پنُن اتھِ۔ اَسہِ چھُ پتہ بس یُتُے چھُ، یُتُے چھُنہٕ۔ جۄیہِ منٛز درٛاو آگُرے، آگُر کمہِ منٛز درٛاو؟ بہرصورت، عبداللہ بن مسعود فرماوان، فرمو جناب محمد رسول اللہ، فرمون، ما منکم من احد الا وقد وکل به قرینه من الجن وقرینه من الملائکہ۔ اسم شریف کیٛاہ چھُو تۄہہِ؟ توصیف صٲب دپان، بہٕ چھُس کُنُے زوٚن۔ مےٚ دوٚپمَس، نہ، حدیث چھُ ییٚکیٛاہ مسلمُک۔ نہٕ کُنُے زوٚن کینٛہہ۔ ژےٚ ووٚنُے ژٕ کُنُے زوٚن۔ علامہ دپیو، اپنے من میں ڈوب کر پا جا سراغ زندگی، تو میرا نہیں بنتا ہے نہ بن، لیکن اپنا تو بن۔ عمرانہ، وٕچھ علامہ اقبالن کِتھ پٲٹھۍ تٔر کتھ سمجھ۔ دوٚپنَے، پننُے بنہٕ، کیازِ؟ یُس پنُن بنیو نا، سُے بنیو خداے سُنٛد۔ اَسہِ چھُ باسان پنُن بنُن گوٚو گٲڑۍ انٕنۍ، مکان انُن، پنُن بنُن گوٚو ٲخرت سرُن۔ أسۍ چھِنہ پانس پانے کران ظُلم۔ أسۍ کتہِ چھِ پنُن بنان؟ نبی لولاک فرماوان خداین تٔۍ زٕ سٲتھی انسانس سۭتۍ۔ کٔژ سٲتھی؟ اکھ چھُ جِنو منٛز شیطان، بیاکھ فرمووُکھ سُہ چھُ فرشتو منٛز۔ کمو منٛز؟ وۄنۍ کُس ونہِ تۄہہِ منٛز مےٚ چھُنہٕ شیطان سۭتۍ؟ اگر أسۍ کٲنٛسہِ ونو، "ہو، شیطانہ چھُ، ہو، شیطانہ چھُ،" مُشکِل کوٗتاہ گژھٮ۪س؟ یہِ چھُ نبی فرماوان، خداین تھوو پرٛٮ۪تھ أکِس اکھ اکھ شیطان۔ بر بوٗزِو۔ دپان، اعوذ باللہ من الشیطان الرجیم، اعوذ باللہ من الشیطان الرجیم۔ شیطان گژھِ دوٗر۔ ہتو، یہِ نہ چھُ دوٗر گژھان۔ ژاریا۔ یہِ نہ چھُ دوٗر گژھان۔ بوزو أمِس کیٛاہ چھُ پٮ۪وان کرُن۔ بوزو۔ أتی کیٛاہ تری فکرِ، نہ کری صرف واز پرُن کینٛہہ، نہ کری صرف واز بوزُن کینٛہہ، نہ کری صرف تہر کھیٚنۍ کینٛہہ، نہ کری صرف ختم شریف کینٛہہ، نہ کری صرف میلاد کینٛہہ۔ أتی چھُ فکرِ تران۔ یِم چیٖز چھِ کرٕنۍ، مگر یُتُے یوت اندِ نہٕ۔ قالوا وإياك يا رسول الله۔ ییٚتہِ مےٚ ہیٚکہِ بیٚیہِ گیوٗر یِتھ جاوید صٲب۔ کھڑا نا، ہٮ۪س تھٲیزِ۔ عرض آو کرنہٕ ٹاٹھہِ نبی، تۄہہِ سۭتۍ تہِ چھا؟ خواجہ صٲبا نِندٕر کھٔژٕے۔ عرض آو کرنہٕ۔ ہو، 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 مےٚ کُن تھٲیِو توجہ۔ عرض آو کرنہٕ۔ ہمو سُہ یار۔ ژٕ کالس ہسا یوکُن نِمُت۔ تۄہہِ سۭتۍ تہِ چھا؟ نبی لولاکو فرمو، قال وإياي، اوا، اوا، مےٚ سۭتۍ تہِ چھُ اکھ۔ مگر ولكن الله أعانني عليه فأسلم۔ فرماوان، مےٚ کوٚر خداین مدد، یُس مےٚ سۭتۍ شیطان اوس، سُہ پرنوو مےٚ کلمہٕ۔ اگر عادل صٲب، اگر شیطان ژلان آسہِ ہا، جمشید صٲبا، اگر شیطان، تیٚلہِ ژلراوہس نبی۔ شیطان بھاگتا نہیں ہے، اس کو کلمہ پڑھانا پڑتا ہے۔ یہِ کیٛاہ پٮ۪وان پرناوُن؟ تَلہٕ سا پرناوُن۔ نہِ مےٚ کٲنٛسہِ تہِ عٲلمَس نِش، بہٕ وٕچھِ ہا کٔمۍ عٲلمَن چھُ شیطان کلمہٕ پرنومُت۔ چیلنج! سبحان اللہ۔ یہِ چھُنہٕ ہُہ چیلنج، بہٕ چھُس کُس تام، یہِ چھُ اصلاح خٲطرٕ، اصلاح خٲطرٕ۔ نہ چھُس تُہٕنٛز غرض تہٕ عٲلمَن ہٕنٛز چھَنہٕ کَتھٕے۔ مگر بہٕ چھُسے وَنان، صدرِ وٲلۍ تہٕ کوٹھٕ وٲلۍ تہٕ چۄگہٕ وٲلۍ، اویس قادرین پرنوو نہٕ شیطان کلمہٕ کینٛہہ۔ اگر پرنوو تہٕ زۄن شاہ صٲبن پرنوو۔ نعرۂ تکبیر۔ نعرۂ رسالت۔ نعرۂ رسالت۔ نِندٕر ما کھٔژ؟ وۄنۍ چھا سۭتۍ؟ تَلہ کتھ کٔرِو۔ یہِ ونان پُلوامیُک عزیز میٖر کُس؟ سُہ چھُ زِندَے، تٔمِس اوس پیٖر عبداللہ ڈار۔ عبداللہ ڈارس اوس پیٖر لس صٲب بڑیٲرۍ۔ لس صٲب بڑیٲرِس اوس پیٖر احمد ڈار حٲدر پوریُک۔ تس اوس پیٖر شمس فقیٖر۔ یہِ چھُ زِندَے عزیز میٖر۔ عزیز میٖر دپان انٹرویوس منٛز أکِس جایہِ، دپان، اکہِ لٹہِ آے أمِس زنٛگہِ تھپھ۔ تُہۍ چھِوا ییٚتہِ؟ دَپان، وٕچھ، کانٛہہ سادٕ پٲٹھۍ عٲلِم ما چھُ؟ عٲلِم چھُنہٕ عزیز میٖر ظٲہِرَس منٛز، مگر ہُپٲرۍ چھُ پۄختہٕ۔ دَپان چھُ، أمِس انٹرویو کَرَن وٲلِس دَپان چھُس، اَکہِ لَٹہِ آے أمِس تھپھ، بَس پَتہٕ چھُنہٕ یَلہٕ گژھان کینٛہہ۔ مگر اَکہِ لَٹہِ گژھٮ۪س تھپھ، سُہ گژھِ ہاوَن وول آسُن۔ سُہ گژھِ آسُن۔ بَس یِہوٚے سبق سَمجھِو تُہۍ مےٚ نالایکَس نِش۔ بیٚیہِ اَکھ سبق چھُ مےٚ نِش، بَس۔ اے ثناء اللہ مکر پر پنٕنۍ احوال باز۔ منٛدچھ چھنا سانہِ خٲطرٕ؟ اللہ شرمہِ سۭتۍ پزِ اَسہِ مرُن۔ ییٚمۍ علمدارن دُنیا ترٛوو، سُہ اوس قیمہٕ۔ قیمہٕ پٮ۪ٹھ ووت ژار۔ سانہِ گامہٕ تہِ چھِنہٕ 12 ؤری دِتمٕتۍ۔ یہِ سا بادشاہ۔ ژار ووت۔ زٔمیٖن کۭژاہ چھَس؟ باغ کۭتیاہ علمدارس؟ زن چھُ صٲبس کۭتیاہ مکان؟ زٔمیٖن؟ تھوڑا کتھ کٔرِو۔ سلطانِ کشمیٖرس کۭژاہ زٔمیٖن؟ باغ کۭتیاہ چھِس؟ اَسہِ ما شرم گژھان، أسۍ چھِ ییٚمۍ دُنیاہس تھۄکھ ژھٕنۍ، ییٚمۍ دُنیاہس لتھ دِژ، تٔمِس چھِ أسۍ دپان، بلاے حظ لگے، بلاے حظ لگے، خریدارٕے چھُنہٕ دُکانس، خریدارٕے چھُنہٕ دُکانس، أسۍ کیازِ گژھان دُنیا ژھانٛڈنہِ اوٚت؟ یہِ چھُنہ منٛدچھ؟ ہاں، علمدارس گژھ۔ دُنیا مہٕ منٛگس۔ دپُس، آغا دِل بدلاو۔ آغا دِلس کر ژٕ نظرا۔ دُنیا چھُ چار دن کی یہِ کس پوش۔ وٕچھِو، ییٚتہِ کھیوٚو کٲنٛسہِ ہاکھ، بچووا کِنہٕ موٗد؟ ماز وول تہِ بچو، بٮ۪مار گژھان زیادٕ ہُہ۔ کِنہٕ نہ؟ ییٚتہِ چھُ کانٛہہ محلہٕ خانس منٛز بٔسِتھ، کانٛہہ چھُ پارِ منٛز بٔسِتھ۔ یُس پارِ منٛز بسیو، موٗدا؟ تۄہہِ چھا توجہ؟ ییٚتِکۍ دۄہ نیران۔ اللہ اللہ، مےٚ پیٚیہِ شمائل ترمذی یاد۔ رٲوی دپان، دائم الفکرہ۔ دپان، ییٚلہِ تہِ نبی اوسن وٕچھان، نبی اوس نہٕ بے فکر زٕہٕنۍ آسان۔ رٲوی دپان، نبی اوس ہمیشہٕ غمگیٖن آسان۔ ہمیشہٕ غمگیٖن۔ شیطانن کیٛاہ کوٚر؟ یُس نبی پاکن سۭتۍ اوس۔ اَسہِ دَپان ژٔلرٲیِو۔ کوٚت ژَلہِ؟ کوٚت ژَلہِ؟ تیٚلہِ ژٔلرایَس نبی لولاک۔ یہِ چھُ یہِ کلمہٕ پرناوُن۔ مردن ہٕنٛزِ وتہِ۔ نامرد ییٚتہِ نہٕ تتہِ۔ نامرد ییٚتہِ نہٕ تتہِ۔ مرد بٔنِو مرد۔ ؤنِو، مرد چھِوا یژھان بنٕنۍ؟ ییٚتہِ چھِ آسان مونث مادٕ سٕہہ۔ اکھ گوٚو مذکر نر سٕہہ، بیٛاکھ گٔے مادٕ سٕہہ۔ ژٕ کھوژکھا نرسٕے یوت کِنہٕ مادس تہِ؟ ہے مادٕ، ژٕ کیٛازِ کھوژکھ تٔمِس؟ دپ نر تہٕ مادٕ کرِ نہٕ، شرط چھُ سٕہہ آسُن۔ سٕہہ چھُ ہُتہِ۔ یِتھے پٲٹھۍ شرط چھُنہٕ یہِ پلین شیو آسُن، یا شرط چھُنہٕ ریش آسُن، مرد باسہِ ریشہِ سۭتۍ۔ ریش چھُ سنت، یہِ چھُ تھاوُن۔ مےٚ چھا توجہ؟ بہٕ چھُس بدل تناظرس منٛز کتھ کران، بہٕ چھُس دپان، یہِ گٔے نہٕ شکل ییٚمِس زایہِ ژور بچہِ تہٕ یِہوٚے چھُ مرد۔ مرد گوٚو سُے یُس ییٚمِس زنٛگہِ کرِ تھپھ۔ شیطانس نہ۔ یہِ گوٚو مرد۔ یہِ گوٚو مرد۔ یہِ کیٛاہ گوٚو؟ بوز مرد کتھ چھُ ونان۔ ورُق راو رو۔ شیخ جنیدی۔ دۄن بٲژن گوٚو پانہٕ ؤنۍ بحث۔ ؤنِو بڑِ۔ دۄن بٲژن گوٚو پانہٕ ؤنۍ۔ دوٚپُس، بحث کران کران تیز کلٲمی گٔے۔ دوٚپنس، أمۍ خاندارن نا، خاندارن ووٚن خاندارنہِ۔ دوٚپنس، ژٕ کتہِ زانان جنید بغدادی؟ ژٕ کتہِ زانان جنید بغدادی؟ تٔمۍ دوٚپُس، ہو، ٹھٮ۪کناو ما زیادٕ کینٛہہ۔ ہاں؟ بہٕ ہاوَے بہٕ کِتھ پٲٹھۍ گِراوَن سُہ، نعوذ باللہ من ذالک۔ تۄہہِ چھا توجہ؟ ییٚتہِ چھُوا؟ کیٛازِ جوانو یاد ٲسِو تھاوان، شیطان سُنٛد ساروی کھۄتہٕ بوٚڑ تیٖر گوٚو نظر۔ کیٛاہ؟ یہِ چھُ زال أمۍ سُنٛد۔ أمۍ گژھِ نظر تھاوٕنۍ کیٛاہ؟ صوفیا چھِ لیکھان، ساروی کھۄتہٕ خطرناک رہزن چھُ اَمہِ صوفی وَتہِ منٛز، سۄ گٔے زٔنۍ۔ کیٛاہ گٔے؟ زٔنۍ۔ یاد تھٲیزیو، ییٚمہِ سٕنٛز خلوت نہٕ پاک آسہِ، ییٚمہِ سٕنٛز خلوت نہٕ، تِکیٛازِ وُنہِ گژھٕ بہٕ چھُس الگ کمرس منٛز شۄنٛگان۔ یہِ راتھ گژھِ مےٚ پاک آسُن۔ کِنہٕ نہ؟ صوفیا لیکھان، ییٚمہِ سٕنٛز تنہٲیی نہٕ پاک آسہِ، معرفتُک ناو مہ ہیٚیِن، أمِس لگہِ نہٕ تمیُک ہوا تہِ زانٛہہ۔ ہوا تہِ لگہِ۔ یہِ أمۍ سٕنٛز خاندارِنۍ گٔے، أمۍ لوگ پردٕ، وٲژ جنید بغدادیس نِش، عرض کوٚرنس، مےٚ حظ چھُ تۄہہِ مسئلہٕ کرُن عرض۔ جنید بغدادین فرمونس، کیٛاہ؟ عرض کوٚرُن، نہ حظ، یِتھ پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ عرض کٔرِتھ۔ فرمونس، کیٛازِ ہٮ۪ککھ نہٕ عرض کٔرِتھ؟ عرض کوٚرُن، تۄہہِ حظ چھُ وٕچھُن بہٕ کۭژاہ خوٗبصوٗرت چھَس۔ ییٚمِس مردس مےٚ ہِش خوٗبصوٗرت خاندارِنۍ آسہِ، تٔمِس پزِ حظ بیٚیِس خاتوٗنہِ سۭتۍ تعلقات تھاوٕنۍ، تٔمِس پزِ حظ بیٛاکھ نکاح کرُن، ییٚمِس یِژھ خاندارِنۍ آسہِ۔ تَمہِ کِنۍ حظ چھُ تۄہہِ میون حُسن، مےٚ ما چھِ کٔمی کینٛہہ، نۄقُص ما چھُم کینٛہہ۔ اللہ اللہ۔ توجہ سان بوٗزِو۔ ییٚلہِ أمۍ بُرقہٕ تُل تھوٚد، أمِس اوس مقصد جنید بغدادی پانس کُن مٲیِل کرُن۔ ییٚلہِ أمۍ بُرقہٕ تُل تھوٚد، حُسن گوٚو بے نقاب۔ جنید بغدادین پوٚر صرف یُتُے، اللہ۔ یُتُے پوٚر۔ یِتھ پٲٹھۍ نہ چھِ پران یار۔ یہِ چھُ اللہ۔ چھُ در لگان ییٚتٮ۪ن، جِگرا، سَنان ٲسۍ۔ اللہ۔ چھُ ییٚتٮ۪ن لگان در۔ اللہ۔ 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 بوٗزا کیٛاہ یہِ؟ اللہ۔ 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 جنید بغدادین پوٚر صرف اکھ اللہ۔ حسنہٕ واجِنۍ خاتوٗن گٔے بے ہوش، بے ہوشی منٛز پیٚیہِ گرٕ نِنۍ۔ وقت ووت پتہٕ اوٚتتھن، تٔمۍ سُنٛد خاندار اوس ونان، مےٚ کیٛاہ کریو جنید بغدادیس؟ أمۍ کوٚرُس بہٕ خاندارنہِ روٚس، کیٛازِ یہِ چھَنہٕ وۄنۍ مےٚ کُن وٕچھنٕے، دۄہس تہِ عبادت تہٕ راتس تہِ عبادت۔ اکھ اللہ۔ کیٛاہ؟ سُہ ما کھوٚت ییٚتہِ؟ تَلہ پر لچھ لٹہِ اعوذ باللہ من الشیطان الرجیم، ژٔلۍ نَے۔ شاہ جیلان، مرکز العلوم الاسلامیہ، ماگرے پورہ، کنگن ہال، اچھا بل، اننت ناگ، کشمیر۔ شاہ جیلان سینٹر فار اسلامک سائنسز، ماگرے پورہ، کنگن ہال، اچھا بل، اننت ناگ۔ امہِ مدرسُک پیغام چھُ صرف یُتُے، گٔیوس پیٖرس رچیمس کھۄر۔ تٔمۍ دوٚپنم، پگاہ واتی پنُن دِل۔ راتھ ییٚلہِ بہٕ کرٛاڑِ اوسُس، 2.5 گھنٹہٕ بعد واتنو مےٚ موضوع اوٚتتھٕے دِلس پٮ۪ٹھ۔ لاسٹس اوس کتھ بیٚیہِ اوٚتتھٕے۔ اوٚتتھٕے اوس کتھ۔ کتھ سمجھزیو۔ اکھ گوٚو ہُہ کٔژو اندو حملہٕ۔ یہِ کیٛاہ تھوونس؟ یہِ شیطان کیٛاہ تھوونس؟ یہِ چھُنہٕ دوٗر۔ یہِ تھوونس اکھ دُشمن۔ ہُم گٔے ژور حملہٕ۔ ہُم کیٛاہ گٔے؟ ژور۔ وارٕ بوٗزِو۔ پکان گژھٕ برونٛٹھ۔ بس 5-10 منٹ لگن، زیادٕ ٹایم لگہِ نہٕ۔ یُس یہِ سۭتۍ تھوونس نا، یہِ چھے پتہ یہِ کوتاہ تیز چھُ۔ پر بخاری مسلم، انس بن مالک سٕنٛز روایت۔ فرماوان جناب رسول اللہ، ان الشیطان یجری من الانسان مجرى الدم۔ توجہ چھا؟ فرماوان اتھ حدیثس چھِ زٕ معنی حض۔ کٔژ؟ اکھ معنی گوٚو یِتھ پٲٹھۍ ہوٗن چھُنہ دورٕ دورٕ کران، یِتھ پٲٹھۍ چھُ شیطان کران أمِس منٛز دورٕ دورٕ۔ بیٛاکھ معنی چھُ اتھ یِتھ پٲٹھۍ خوٗن چھُ پرٛٮ۪تھ رگہِ واتان۔ اکھ گوٚو دورٕ دورٕ کرُن، رُکُن نہٕ، گوٚو ہُہ شیطان تہِ چھُنہٕ رُکِتھ، بیٛاکھ گوٚو پرٛٮ۪تھ رگہِ واتُن۔ یہِ چھُ أمِس ژۄپٲرۍ واتان۔ ییٚتٮ۪ن ما کرِ نیکی، ییٚتٮ۪ن ما کرِ نیکی، یپٲرۍ ما کرِ ثواب، یپٲرۍ ما کرِ نیکی، ہُتٮ۪ن ما کرِ نیکی، ہُتٮ۪ن ما کرِ نیکی۔ یہِ چھُ أمِس سۭتۍ۔ گوٚو یہِ دُشمن چھُ سۭتۍ، شیطان۔ توجہ چھا؟ یہِ نہ چھُنہٕ ہُہ شیطان ابلیس کینٛہہ۔ ابلیس کٔژ چھِ؟ باقٕے چھِ پرٛٮ۪تھ أکِس سۭتۍ اکھ اکھ۔ کتھ ہیٚژٕن اَنٛد واتُن، کتھ ہیٚژٕن اَنٛد واتُن۔ پر سورہ یوسف، وما أبرئ نفسي إن النفس لأمارة بالسوء إلا ما رحم ربي إن ربي غفور رحيم۔ یہِ چھُ ترٛیٚیِم دُشمن۔ تہٕ یہِ چھُ یارانہٕ سہل تٔمِس سۭتۍ کرُن، مگر ییٚلہِ پتہٕ یورٕ چھُکھ نا ژٕ یِمن دُشمنن کران اٹیک، پتہٕ پٔزۍ پٲٹھۍ چھُکھ تٔمِس سۭتۍ یارانہٕ لاگان، پتہٕ کیٛاہ چھُ یِوان؟ پتہٕ چھُ یِوان ژٕے کیٛاہ کرٕ؟ خودی کو کر بلند، خدا بندے سے خود مجھے بتا۔ اتھ چھُکھ نہٕ ژٕ بی جے پی یَس محتاج۔ از تہِ کتہِ چھُکھ؟ یِتھ پٲٹھۍ نہٕ بہٕ چھُس۔ مگر ژٕ چھُکھ۔ ؤنِو وۄنۍ، یہِ چھُ کران ہندوستان حکوٗمتس مخالفت تہٕ رٹنٲیِو وۄنۍ ییٚتٮ۪ن نیٚبرٕ کنہِ سیٚدِ سادس بِچٲرِس۔ بہٕ کس کرٕ مخالفت؟ مےٚ نہٕ پنُن پان سیوٚد تہٕ بیٚیِس کرٕ مخالفت۔ چھُوا ییٚتہِ؟ انسان حض، أمِس انسانس نہ چھُ پتہٕ دۄہل۔ تُہۍ وٕچھِو یِہوٚے عزیز میٖر پُلوامی۔ انٹرویوَس منٛز دوٚپُن، اگر حض بہٕ از تہِ دۄن رٮ۪تن ہُشارے روزٕ، نہ شۄنٛگہٕ دۄہلہِ، نہ شۄنٛگہٕ راتس۔ دۄیہِ ریٚتۍ باسہِ مٕے نہٕ مےٚ چھُ وُنیُن دۄہ۔ أمِس چھُ پتہٕ أمِس انسانس نا روح گژھان غٲلب۔ کیٛاہ؟ جسمس پٮ۪ٹھ۔ اَسہِ چھُ جسم حض غٲلب، جسم چھُ حیوان۔ اَسہِ چھُ جسم غٲلب۔ بے شک چھُ نفس امارہ۔ نفس بالسوء، بالسوء، امارہ۔ ڈیمانڈ کران، کیٛاہ کران؟ ڈیمانڈ حض کران۔ بالسوء، بُرٲیی۔ بڑِ ؤنِو کَمِچ؟ نفس کتہِ؟ وارٕ بوٗزِو، تۄہہِ چھُو غلط فہمی، تۄہہِ چھُو شک۔ ییٚمہِ ساتہٕ مولوی صٲب نفس چھِ وَنان، تۄہہِ چھُو گژھان شک۔ چھُوا گژھان؟ نفس چھُ چیٖزا اکھ اندر۔ پتہٕ شیطان چھُنا، اَتہِ چھا یِوان شیطان؟ اِنکار کر آسان؟ یہِ حدیث چھُ صحیح۔ یِتھے پٲٹھۍ کیٛاہ چھُ؟ نفس امار، یہِ تہِ چھُ اکھ چیٖزا۔ یہِ تہِ چھُ اکھ، یہِ شیطان چھُ ہُمِس نفسس ژٮ۪ل ژٮ۪ل دِوان، منٛگناوان۔ یُس سُہ نفس چھُنا، تٔمِس منٛز چھَنہٕ اَصلٕچ کانٛہہ کَتھٕے، تَتہِ چھُ بُرٲیی۔ سُہ چھُ صرف پَنُن بُرٲیی، صرف پَنُن بُرٲیی۔ نفس کٔژ دُشمن گٔے؟ نفس کٔژ دُشمن گٔے؟ شیطان یُس سۭتۍ چھُ، کٔژ دُشمن گٔے؟ ژورو اندو حملہٕ کٔژ گٔے؟ دوٚپُس، خۄدایو، بے کُنُے زوٚن۔ بے۔ یی جنگ چھا مےٚ ییٖتٮ۪ن سۭتۍ کرٕنۍ؟ جواب بوز، بہٕ چھُس سمجھاونہٕ خٲطرٕ وَنان۔ جواب بوز۔ ییٚلہِ کٲنٛسہِ کورِ سۭتۍ چھُے دِل لگان، معٲفی دِژ مےٚ، بہٕ چھُس نہٕ غلط وَنان۔ ییٚلہِ ژےٚ پسنٛد چھُے گژھان بہٕ کرٕ ییٚمِس سۭتۍ نکاح، تمہِ ساتہٕ تہِ چھُ کُنُے زوٚن آسان، مٲلِس سۭتۍ تہِ لڑٲے، ماجہِ سۭتۍ تہِ لڑٲے، بیٚنہِ تہِ الگ، بوے تہِ الگ، خاندانُک خاندان الگ، تنہا چھُکھ نیران، روزنہِ چھُکھ نیران، دۄہلہِ چھُکھ نیران۔ کیٛاہ چھُکھ پننِس پانس عزتس تہِ گِنٛدان، فیوچرس تہِ گِنٛدان، کیریئرس تہِ گِنٛدان؟ کیٛاہ سا أمِس سۭتۍ گوٚو محبت؟ ییٚلہِ ژےٚ تہِ مےٚ تہِ تٔمِس یارٕ سُنٛد محبت گژھِ یارا، پتہٕ نا باسان یِم شےٚ دُشمن کِہیٖنۍ، یہ بائیں ہاتھ کا کھیل ہے۔ مگر یارٕ سٕنٛز تڑپ گژھِ گژھٕنۍ۔ کٔمۍ سٕنٛز؟ ہے، بہٕ تٔمۍ مُسلمان بنووُس، سُہ ہیٚکہِ مےٚ ہیوٚن تہِ بنٲوِتھ۔ یار کُس سا چھُ مےٚ؟ یہِ چھُ شاہ رگو کھۄتہٕ نزدیٖک۔ وۄنۍ کرٕ ہا بہٕ تۄہہِ عرض، غلام زیب صٲب، تھوٚد وۄتھ۔ یہِ چھا شیطان یِتھ پٲٹھۍ کران تھپھ، پتہٕ دپان، "کر یہِ گۄناہ"؟ یہِ چھا کران؟ تیٚلہِ کیٛاہ کران؟ ہے، ژےٚ یٲری کرُن خۄداے۔ وٕچھِو، بوٗزِو کیٛاہ چھُ۔ بوٗزِو کیٛاہ چھُ۔ کُس؟ تۄہہِ چھُو باسان ٲختی شاید۔ بخۄدا نو پوٚز، اَسہِ واتنو اَنٛد۔ اَنٛد واتنو۔ مےٚ چھُ نہ وَنُن اصلاح کُس کرِ، کَس کرِ تہٕ کَتٮ۪ن کرِ۔ سورہ ابراہیم، آیت نمبر 22۔ قیامتٕچ ذِکِر کَتہِ چھِ؟ بہٕ اوسُس ٲدۍ پران مدارک التنزیل تفسیرس منٛز۔ یِم کتھٕ کرِ شیطان جہنمس منٛز تختس پٮ۪ٹھ۔ جہنمس منٛز آسہِ تٔمِس نارُک تخت، تٔتی کرِ سُہ جہنمس منٛز کتھٕ۔ بوٗزِو کیٛاہ۔ وقال الشيطان لما قضي الأمر۔ ییٚلہِ جنتی گژھن، جہنمی گژھن، شیطان ونہِ، إن الله وعدكم وعد الحق ووعدتكم فأخلفتكم۔ یہِ کُس کران کتھ؟ یہِ ونہِ جہنمس منٛز جہنمی۔ تِم دپنس، ہے، ہے، ژےٚ کرنووُتھ، ہے، ژےٚ کرنووُتھ۔ ہے، تٔمۍ مولوی صٲبن ہے ونیو، قرآنے اوس، سُنتے اوس، ہے، ژےٚ کرنووُتھ۔ یِم لوگ یورٕ واپس ونُن۔ دپکھ، واپس ہیو، تۄہہِ اوسوٕ خۄداین تہِ وعدٕ دیُتمُت، تٔمۍ سُنٛد وعدٕ اوسوٕ پوٚز۔ مےٚ تہِ کریومو وعدٕ، مےٚ کوٚر تتھ خلاف، میون وعدٕ اوس غلط۔ وما كان لي عليكم من سلطان۔ وارٕ بوٗزِو، شیطان کیٛاہ وَنان چھُ، قرآن وَنان۔ شیطان دَپٮ۪کھ، مےٚ کیٛاہ قبضہٕ اوسا تۄہہِ پٮ۪ٹھ؟ مےٚ کیٛاہ تُہۍ گٔنٛڈِتھ ٲسوٕ تھٲومٕتۍ؟ مےٚ کیٛاہ رز ٲسوٕ کٔرمٕژ؟ بنٛد ٲسوٕ تھٲومٕتۍ تُہۍ؟ تیٚلہِ کیٛاہ؟ إلا أن دعوتكم فاستجبتم لي۔ شیطان دَپٮ۪کھ، یِتھ پٲٹھۍ مولوی صٲب اوسوٕ تۄہہِ مِمبرس پٮ۪ٹھ دَپان، ہے، یہِ مٲنِو، یہِ مٲنِو، تِتھَے پٲٹھۍ دِژمو مےٚ تہِ تۄہہِ دعوتٕے یٲژ۔ تۄہہِ دِژنو مولوی صٲبن تہِ دعوت، تۄہہِ دِژوٕ مےٚ تہِ دعوت، تۄہہِ مونوٕ نہٕ تٔمۍ سُنٛد، تۄہہِ مونوٕ میون۔ مےٚ کیٛاہ تھپھ کٔرِتھ پکنٲومو؟ مےٚ ووٚنموے یوت، یِتھ پٲٹھۍ کٔرِو، تۄہہِ کوٚروٕ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ چھا نیٚبٕرۍ کِنۍ یِوان شیطان؟ ہا؟ پھیرٕ چھُے نیٚبٕرۍ کِنۍ تہِ چھُ یِوان۔ یہِ چھُ آسان مگر اِنسان شیطان۔ پر قل اعوذ برب الناس، ملک، من شر الوسواس الذي يوسوس في صدور من الجنة۔ یہِ شیطان چھُ جِنو منٛز تہِ تہٕ اِنسانو منٛز تہِ۔ نِندٕر کھٔژا؟ ہاں۔ دُبارٕ ٲسِو نا واز بوزُن میون۔ برونٛٹھ کَنہِ ٲسِو تِم بیٚہوان، یِم ہُشار ٲسۍ۔ چھِو ہُشار؟ تۄہہِ کوٚروٕ دِل خۄش، خۄش تھٲینو پروردگار۔ بیٚیہِ یِمن یہِ وضوٗ پرابلم آسہِ وغیرہ، تِم ٲسۍ اَتھ کُن بِہِتھ۔ چھُ توجہ؟ خاص کر ییٚلہِ اصلٲحی مجلس آسہِ۔ دِل چھُ مےٚ پنُن أتھۍ وازس سۭتۍ۔ دِل۔ اصلاح گژھِ نا گژھٕنۍ؟ کیٛاہ شفیع الورا لگے پٲری مال اولاد ہٮ۪تھ؟ پتہٕ دوٚپُس، ہے کاکا، ژےٚ چھُے نا یِم پھرٛٮ۪س؟ اکھ ہا دِ تہٕ۔ دوٚپُن، پھرٛسو بنٛد۔ یہِ چھِنا افسوسٕچ کتھ، یہِ چھِنا شرمہِ ہٕنٛز کتھ۔ کُس اعتقاد؟ مےٚ چھُ تُہُنٛد اعتقاد وٕچھمُت۔ جناب، تُہۍ ؤنِو، أمۍ ووٚن اَسہِ، بہٕ چھُس تمامن وَنان۔ میں دیکھا ہے، اَسہِ چھِ تِم تہِ وٕچھمٕتۍ یِم گردن ترٛاوان پتھر۔ اَسہِ چھِ تِم تہِ وٕچھمٕتۍ یِم دھوکہٕ باز چھِ، یِم مِشنس درٛوت چھِ لاگان۔ پٔکِو برونٛٹھ، پٔکِو برونٛٹھ، پٔکِو برونٛٹھ تُہۍ۔ کیٛاہ ووٚن شیطانن؟ وٕچھ کیٛاہ ووٚنکھ۔ فلا تلوموني ولوموا أنفسكم۔ ہیو، مےٚ کتھ چھِو ملامت کران؟ پننِس پانس کٔرِو ملامت۔ تۄہہِ چھُو خراب پنُن پان۔ کُس وَنہِ؟ یِتھ پٲٹھۍ ہُتٮ۪ن دوٚپُن، إني بريء منك ومما تعبدون من دون الله۔ بہٕ چھُس تۄہہِ نِش تہِ بری، یِمن تۄہہِ عبادت کٔروٕ خدایس بغٲر، تِمن نِش تہِ بری۔ کٔمۍ ووٚن؟ وۄنۍ کیٛاہ کوٚر شیطانن؟ أمۍ کیٛاہ کٔر؟ شیطان گوٚو اکھ۔ تہٕ نفس کٔژ گٔے؟ ہُم ژور حملہٕ۔ سمجھ آوا کِنہٕ نہ؟ وۄنۍ وٕچھو أسۍ لاسٹس پٮ۪ٹھ، اما یہِ حملہٕ کتٮ۪ن چھُ گژھان؟ تٔتھی کرو نا اصلاح۔ ہے، تَلہ کتھ کٔرِو۔ تٔتھی کرو نا اصلاح۔ یہِ چھا اتھس گژھان حملہٕ؟ یہِ چھا بُتھِس گژھان؟ ہے، تَلہ کتھ کٔرِو۔ کھۄرن چھا گژھان؟ وَلہٕ، یہِ چھُ جاوید صٲب تھاوان ڈایری منٛز۔ مےٚ وٕنکٮ۪س چھُنہٕ تٔمِس یَلَے۔ بوز قرآن کیٛاہ وَنان۔ گۄڈٕ گژھِ ژٕ یہِ بوٗزِتھ نا، گۄڈٕ گژھِ ژٕ یہِ بوٗزِتھ۔ یِہوٚے چھُ اَسہِ اختتام چھُ اَسہِ أتھی کَرُن۔ حملہٕ کَتٮ۪ن چھُ گژھان؟ وارٕ بوٗزِ۔ یہِ چھُ حملہٕ حض گژھان دِلَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ وۄنۍ کوٚت وٲژ کَتھ؟ دِل چھُے عرشِ اعلیٰ، اَتھ منٛز چھُے حق تعالیٰ۔ دِل چھُے سمندر، اَتھ منٛز چھُے لال جوہر۔ کتھ کوٚت پٮ۪ٹھ وٲژ؟ وۄنۍ گژھِ تۄہہِ اتٮ۪ن شک، مولوی صٲب چھُ ونان شاید یہِ دِل، یتھ پیس میکر وغیرہ چھِ ترٛاوان، علاج چھِ کران، یہِ چھُنہٕ یہِ دِل، یہِ چھُ دانٛدس تہِ۔ کٔمِس؟ یہِ چھُ گُرِس تہِ۔ بہٕ چھُس کران تمہِ دِلٕچ کتھ، یِتھ پٲٹھۍ نہٕ ہُہ شیطان یِوان اَتھے، ہُہ نفس یِوان اَتھے، تِتھے پٲٹھۍ یی نہٕ یہِ دِل تہِ اَتھِ کینٛہہ۔ کار چھُ یُتُے، ییٚمِس یہِ دِل اَتھس منٛز آو۔ یہِ چھُ روومُت۔ اگر یہِ اَسہِ اَتھس منٛز آسہِ ہا، أسۍ دِمو أمِس کتھ کرنہٕ؟ ابن القیم کیٛاہ لیکھان؟ ابن القیم جوزی، تفسیر معوذتینس منٛز کیٛاہ لیکھان؟ دوٚپُن، عیسیٰ علیہ السلامن دوٚپ خدایس، دوٚپنس، خدایا، مےٚ ہاوکھ نا یہِ شیطان کِتھ پٲٹھۍ چھُ دِلس پھران؟ دَپان عیسیٰ علیہ السلامن وُچھ، یِتھ پٲٹھۍ اجدہس چھُ کلہٕ، یِتھے پٲٹھۍ چھُ أمِس کلہٕ، یہِ چھُ پٔتمہِ سایڈٕ یِوان تہٕ اَتھ دِلس منٛز ترٛاوان ٲس۔ دِلس منٛز ترٛاوان ٲس یہِ شیطان۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ اَتہِ کَتھ ترٛاوان۔ کیٛاہ ترٛاوان؟ تٔتھۍ چھِ وَنان خیال۔ تٔتھۍ کیٛاہ وَنان؟ وٕچھ سا ہے، بہٕ چھُس بِہِتھ گرِ، آو مےٚ خیال، تَلہٕ أمِس کر جاوید صٲبَس فون، بہٕ گژھٕ چکرس تام کۄکرناگ۔ بس لوٚگ کیٛاہ جان، أتھی لوٚگ جان۔ أتھی کیٛاہ چھُ أمِس واپس وَنُن، کیٛاہ گوٚو، کیٛاہ گوٚو؟ کوٚت گژھکھ؟ ژھۄپ۔ گۄناہن دہن منٛز گژھکھ گیٖر۔ وۄنۍ اَمہِ کھۄتہٕ پَر قرآنِ مجیٖد۔ یہِ چھُوا ییٚتہِ کِنہٕ؟ یہِ چھُ جنگ شروٗع گژھان۔ گوٚو خیال کَتہِ پٮ۪وان؟ کٔمۍ سُنٛد؟ شیطان سُنٛد تہِ اوٗرۍ، نفسُک تہِ اوٗرۍ، ہُم ژور حملہٕ تہِ۔ گوٚو پھسیو کُس؟ کَتھ چھِ تھاوٕنۍ نظر۔ أسۍ چھِنہ وَنان شرک، شرک، شرک۔ شرک۔ اصلی شرک کیٛاہ گوٚو؟ اتھ شرکس منٛز چھِ سٲری مبتلا۔ چھا صحیح؟ یہِ چھُ سورہ فرقان، آیت نمبر 43۔ وٕچھ کیٛاہ ونان قرآن۔ ییٚلہِ اسہِ منٛز تہِ چھُنہ کانٛہہ غلط کران زیادٕ، أسۍ دپان تٔمِس، ہے، وٕچھ أمِس کٔژ دِوان، وٕچھ أمِس کٔژ دِوان، ہے، وٕچھ أمِس کیٛاہ گوٚو، چھا ونان؟ وٕچھ قرآن کیٛاہ ونان۔ قرآن دپان، ارأیت، ٹاٹھہِ نبی، تَلہٕ حض أمِس کُن وٕچھ۔ ٹاٹھہِ نبی، تَلہٕ حض، ژےٚ وٕچھتھن نہ یہِ؟ ژےٚ وٕچھتھن نہ حض یہِ؟ أمِس کیٛاہ حض گوٚو؟ کیٛاہ سا نہ؟ من اتخذ الٰہہ ہواہ۔ یہِ چھُ ہُتہِ آو نا خیال، تَتھ چھِ وَنان خٲہِش۔ کیٛاہ چھِ وَنان؟ دَپان چھُس خۄداے، ٹاٹھہِ نبی، ژےٚ وٕچھتھن نہ یہِ جوان؟ ژےٚ وٕچھتھن نہ یہِ بٕڈٕ؟ ژےٚ وٕچھتھن نہ یہِ پوٚرمُت یا یہِ مٕڈٕ؟ ژےٚ وٕچھتھن نہ یہِ اسلام آبادُک، کٔشیٖرِ ہُنٛد یا پاکستانُک؟ ٹاٹھہِ نبی چھُنہ أمِس کُن وٕچھان؟ أمۍ حض بنووُے خۄدا خٲہِش۔ أمۍ بنووُے خۄدا۔ کتھ چھو یہِ چیٖز بُزرگو، ییٚمِس اتٮ۪ن کنٹرول گوٚو، اصلاح نیرِ پتہٕ ظٲہِر۔ اصلاح نیرِ پتہٕ ظٲہِر۔ اَتی چھُ اصلاح۔ اتھ بوٗز، کتھ بوٗز۔ ییٚلہِ ژےٚ جنگلی کُل آسی، یِتھ پٲٹھۍ بناوان ڈیلشس۔ حیوان کٔرِتھ۔ مےٚ کران کتھ، ییٚمِس مےٚ ونیو، تٔمۍ کٔر نہٕ وُنہِ تہِ کتھٕے۔ وۄنۍ کٔر کتھ۔ جنگلی کُل آسہِ دیاناوُن ڈیلشس ژوٗنٛٹھ، کیٛاہ کروس؟ اہن حض۔ وٕچھ پتہٕ کیٛاہ چھُ فرمان پروردگار، افانت تکون علیہ وکیلا؟ ٹاٹھہِ نبی، ژٕ کرکھٕ أمۍ سٕے سفٲرِش؟ أمۍ سٕے کرکھٕ حمایت؟ یُس خٲہِش ہُنٛد ونیو نا، خٲہِش ہُنٛد، کمیُک؟ قرآن حض چھُ قرآن۔ یہِ کیٛاہ چھُے مےٚ مدارک التنزیلُک حوالہٕ یتھ دِتھ؟ شیخ حسن بصری فرماوان، اتٮ۪ن چھُ مُراد پرٛٮ۪تھ کانٛہہ خٲہِش پرست، یۄس خٲہِش أنٛدرٕ وتھٮ۪س تی کرِ، گوٚو أمۍ بنوو خٲہِش خۄداے۔ تُہۍ چھِوا ییٚتہِ؟ اتھ شرکس چھُنہٕ واتان کانٛہہ۔ اصل شرک گوٚو یہِ۔ مانُن کٔمۍ سُنٛد اوس؟ اَسہِ کٔمۍ سُنٛد مون؟ خٲہِش۔ شیطان ٲسِن، نفس ٲسِن، ژور حملہٕ ٲسِن، لاسٹس کیٛاہ وٲژ یہِ؟ خٲہِش۔ معارف القرآنس منٛز مفتی شفیع عثمانی صٲب لیکھان، قرطبی کہِ حوالہٕ عبداللہ بن عباس فرماوان، فرماوان عبداللہ بن عباس، یِتھ پٲٹھۍ کنٮ۪ن ہُنٛد بُت چھُ، یِتھے پٲٹھۍ گٔے خٲہِش تہِ اکھ بُت۔ خٲہِش تہِ گوٚو۔ پتہٕ فرمووُکھ، یِتھ پٲٹھۍ بُتس چھِ یِوان پرستش کرنہٕ، یِتھے پٲٹھۍ چھِ خٲہِشہِ یِوان پرستش کرنہٕ۔ ہُمو دوٚپُس، حضرت، ثبوٗت کیٛاہ؟ ثبوٗت دوٚپنکھ یِہوٚے آیت، ارأیت من اتخذ الٰہہ ہواہ۔ یہِ چھُنہٕ أتھی یوت کینٛہہ، ہو بُزرگو، خدایس پتہٕ چھُ کمر پھٕٹان، کمر۔ قرآن چھُنہ پران، کمر چھُ پھٕٹان۔ یہِ ما چھُ پران؟ کیمرہ چھُنہٕ لگان۔ ریشہِ بغٲر تہِ۔ پوٚز چھا؟ پوٚز چھا؟ خٲلی مسجد تہِ قرآن پرنُک تہِ غریٖب۔ تُہۍ چھِو اعتقاد وَنان، تۄہہِ کیٛاہ چھُو پَتہٕ تنگ؟ پَتہٕ چھُو دَپان، یہِ چھُ بد اعتقاد۔ ییٚمِس غلط فہمی چھِ، تٔمِس کٔرِن خۄداے غلط فہمی دوٗر۔ تُہۍ چھِوا ییٚتہِ؟ تُہۍ کیٛازِ نہٕ اَصلَس سان یہِ کیٛاہ وَنان؟ بہٕ چھُس دَپان، زیٚوِ سۭتۍ مہٕ ؤنِو نبی چھُ حیات، أچھو سۭتۍ وٕچھِو نبی چھُ حیات۔ یہِ حض یہِ چھُکھ دَپان، سالہٕ یِیِو نا سون گرٕ، یہِ ٹی وی یَس پٮ۪ٹھ پِکچر چھے 3.5 گھنٹن، 4 گھنٹن چلان، توٚت چھُکھ دَپان نبیَس سالس یہِ۔ بے ادب ما چھُکھ؟ شرم ما چھے گژھان؟ ییٚمہِ مکان چہِ سیرِ سیوٚد رۄپیَن کھاجتھ، تٔتھۍ مکانس منٛز چھُکھ دَپان نبیَس مولوٗد پَرٕ، شرم ما چھے گژھان؟ اُستادس چھُ ییٚتٮ۪ن خطا۔ أمِس بِچٲرِس چھِ نظر روزان تہٕ میون دستگیٖر زانہِ، ژےٚ کیٛاہ آسہِ؟ بہٕ وَنہٕ پوٚز برونٛٹھ کُن کیٛازِ گژھِ پوٚز۔